إن الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله صلى الله عليه وسلم بيشك تمام تعريف شاء الله تعالى سن خطر يس اسمدد مغان چه يس الله تعالى هدايتي تاسو گمراه کرم ولکان يس گمراه کر تاسو هدايت دل ولکان بيشك سمج گواهی دیوان کی چن کا معبود برحق سوائے الله يس كون چو يس نکان شریک شو بيشك امج گواهی دیوان کی محمد صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سنی بند تو بے تم سنی رسول آز انشاءاللہ تعالیٰ وچھو اس نو موضوع سو موضوع یزن اہم تشو تکیز اہم امیت بارتی تکیز ہر مسلمانش تقریبا امن چیزن ہن ضرورت سو گو اکی کتاب العدل اگر اس پشان شی کتاب العدل یہ وچھو تی محدثین پنن یعنی اکثر محدثین پنن حدیث کتاب اندر اخ مستقل باب انا الگ سے اخ کتاب انا یا چھتم تھاوان چھنا کتاب العدل چونکہ تو یہ چھو مسلمان سن تعلق یوس یہ امس ادب عام چھ دین اش اللہ تعالی ان امس ادب دتم تاو چھ مشان یم زن غیر مسلم اقوام چھ قوم چھ اش مشان تمن چھ مختلف جائے تو مختلف ادب مانا کی چیز مگر مسلمان چاہے مشرق کو کشتن چاہے مغرب کو کشتن اگر یہ زانان آئیس کہ ایس کیا عدب شو آمد دن تل یہ گچھان چی چیز کی تل چھن امس کہاں پین عقل یہ عدب آداب سوچن کی بلکہ امس اللہ تعالیٰ ہم اورا یمت دیتمت اور مشرق کیا مغرب کہاں تو مسلمان تل سن کتشم آداب ہی اور ایس گچھان کی مسلمان اس چی اللہ تعالیٰ سن انایت کہ امس چھن پین عقل سوچن یم قوانین کی امس چھ آداب پنہ عقل سوچن کی بلکہ امس اللہ تعالیٰ اورے کیا مقرر کرمت اور ام پت امس صرف آمت ون کہ امن آداب یا امن قوانین ہند لحاظ کر ادب کیا ادب سہ بہترین طریقہ یعنی شریعت اندر یوزن امس مسلمان زندگی گزارن چاہے سہ ام سن کھن چن وتھن بہن پکن کھان تہ معامل تات اندر بہترین طریقے سے ہاؤن آو یم چمس رہنمائی کرنا آئے تات ونان یہ سا گو کیا ادب ات اندر وچان آپ کتاب الآداب اندر انشاءاللہ اس گوڈنک چیز آج وچو تات ونان الاستیزان استیزان کیا مراد چھو چونکہ اس کشیر اندر پنہ ات بارس من اکثر لوگ غفلت ورتاو اکثر لوگ بوزائیں سہل مان سو گو مراد یہ کہ اگر اس ہند گھر آس آج طریق کیا امس اجازت منگن یت استیزان ونان اجازت منگن طریق کیا اجازت منگنس کتن اجازت منگن کتن اجازت منگن کی وچان ات متعلق سے اللہ تعالیٰ سورہ نورس اندر فرمون ستوہ پہ کنتر نمبر آیتس تین اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ فرمایا یا ایھا الذین آمنوا اے مومنو گو یتن تہ اللہ تعالیٰ ونان چھ اے مومنو تتن چھ یہ خاص خطاب آسان کہند خطر مومن ہند خطر یتن لکھ یوان چھ ونہ یا ایھا الناس تتن چھ مومن تہ آسان تتن چھ باقی تہ آسان حالانکہ یم سات مومنن ونہ یوان چھ یہ چھ باقین خطر تہ اگر تمن سمجھ آس اگر تم ایمان انن یتن وچھان چھ اللہ تعالیٰ ونان اے مومنو لا تدخلوا بیوتا غیر بیوتکم تھی گزو ناخل تھی ازو نمن گھر من جم تہد گھر آن کی وچ وی انسانس کس پن گھر یہ گھر یاد تھا پن گھر امس سی یہ امس خاندارن سہ امس پن گھر چونکہ آج وچان مختلف ہنا صورت آج یت پہ آسان کہ گھر کن آسان ات گھرس کنس من کمرہ آسان ام سن خاندارن خطر خاص تو اس یہ امس یہ کمرہ خاص خاندارن ہند ات ونو کہ یہ سا امس پن گھر اس باقی کمرہ باجے ماجہ ہند خطر خاص آمت تھان یعنی مالس ماجہ خطر
یا بیٚیہِ ہِنٛدۍ خٲطرٕ خاص چھُ آسان تھاوُن آمُن کیاہ تھومُت آسان تہٕ یُس یہِ چھُ آسان سُہ گرٕ چھُنہٕ أمِس پَنُن گرٕ آسان کیٚنٛہہ. تَمیُک مطلب کیاہ گوٚو؟ تَمیُک مطلب گوٚو یُس یہِ پَنُن ییٚتٮ۪ن أمِس خانٛدارِ روزان چھِ کَمرَس منٛز تَتٮ۪ن چھَنہٕ أمِس اِجازت ہٮ۪نٕچ ضروٗرت کیٚنٛہہ. مگر اگر موج آسٮ۪س بیٚیہِ کُنہِ کَمرَس منٛز اَتٮ۪ن چھُس اِجازت ہیوٚن. اگر بیٚنہِ آسٮ۪س اَتٮ۪ن چھُس اِجازت ہیوٚن. تِکیازِ کیاہ پَتہ چھُ کہِ سُہ موج بیٚنہِ کَتھ حالتَس منٛز آسہِ اَمہِ ساتہٕ. ییٚتٮ۪ن اللہ تعالیٰ وَنان لا تدخلوا بُیوتًا غیر بُیوتِکُم، تُہۍ مہ سا چھُو تِمن گرن منٛز یِم تُہندیو گرو وَرٲے یعنی تِہنٛدۍ گرٕ چھِنہٕ کیٚنٛہہ. حتٰی تستأنسوا، یوٚتُے نہٕ تُہۍ رضا تِمن ہٕنٛز کیاہ طلب کٔرِو، یعنی یوٚتُے نہٕ تِمن تُہۍ اِجازت ہیٚیِو. یُس یہِ استعناس چھُ یہِ چھُ اُنس منٛز درٛامُت. اُنس گوٚو کانٛہہ مانوٗس گژھُن، کٲنٛسہِ سۭتۍ لایہِ گژھٕنۍ تہٕ یُتھ زَن وحشت اِنسانَس ژَلان چھِ. گوٚو چوٗنٛکہِ اَتٮ۪ن چھِ اللہ تعالیٰ وَنان یعنی تیُتھ طٔریٖقہٕ کٔرِو اِجازتُک کہِ وحشت گژھِ ژَلٕنۍ، یعنی أمِس تہِ گژھان چھُ أمِس گژھِ نہٕ کانٛہہ حٲبت یا پرٛہ گژھُن کیٚنٛہہ. ییٚتٮ۪ن پَرو حتٰی تستأنسوا، اللہ تعالیٰ وَنان یوٚتُے نہٕ تُہۍ کیٛاہ رضا طلب کٔرِو، وَتُسَلِّمُوا عَلیٰ اَہلِہَا، بیٚیہِ یوٚتُے نہٕ تُہۍ أمۍ کٮ۪ن لُکَن یِم اَتھ گَرَس منٛز آسان یِمَن پٮ۪ٹھ سلام کٔرِو. گوٚو اَتہِ چھِ کَران فِکرِ سلام چھِ اَصلی نیٚبرَے کَرُن، اِجازت چھِ اَصلی نیٚبرَے طلب کَرُن. پَتہٕ چھِ بیٛاکھ کَتھ، اگر یہِ اَندَر ژاو پَتہٕ کٔرٕن بیٚیہِ سلام سُہ چھِ الگ چیٖز، مگر اَصٕل چھِ سلام أمِس نیٚبرَے کَرُن. تِکیٛازِ یُس یہِ استعناس اِجازت طلب کَرُن چھُ اَتھ منٛز چھِ وٕچھان أسۍ اِجازت طلب کَرنَس منٛز چھِ یِتھۍ دِ ٹھُک دَروازَس تاکہِ أنٛدرِم بوزِ سُہ وٕچھِ اورٕ چھا اِجازت مِلان کِنہٕ کِہیٖنۍ. یا وٕنکٮ۪ن کِس وقتَس منٛز بیل یُس مُنٲسِب بیل آسہِ سُہ دَبایہِ، اَمہِ سۭتۍ چھِ وٕچھان یہِ اِجازت مِلیٛا اورٕ کِنہٕ کِہیٖنۍ. یا یہِ چھِ وٕچھان کہِ یہِ کَرِ کانٛہہ ژاس ہِش کَرِ تَمہِ آیہِ کیُتھ بیٚکِس تَرِ فِکرِ اَہن سا نَفر کانٛہہ چھُ نِبٕنۍ تہٕ پَتہٕ سلام کَرِ. گوٚو اَتہِ کَران فِکرِ کہِ یہِ کَرِ اِجازت طلب کُنہِ ذٔریعہِ اور اَمہِ پَتہٕ کَرِ کٲم، یہِ ہیٚکہِ کَتھِ سۭتۍ تہِ ؤنِتھ مےٚ دِیِو اِجازت، مگر اَکھ چیٖز چھُ أمِس چھِ سلام تہِ کَرٕنۍ. تِکیٛازِ اَتھ چھُ کَلام برونٛٹھ چھِ سلام، یِتھ پٲٹھۍ حدیٖثَس منٛز آمُت چھِ اِنشاء اللہ سُہ یی برونٛہہ کُن. گوٚو ییٚتٮ۪ن آو وَننہٕ کہِ اگر تۄہہِ پنٛنیو گَرو وَرٲے کٲنٛسہِ ہِنٛدۍ گَرَن منٛز اَژُن چھُو تُہۍ سا ہیٚیِو اِجازت اور بیٚیہِ کٔرِو سلام یِمَن پٮ۪ٹھ. ذالِکُم خَیْرٌ لَکُم لَعَلَّکُم تَذَکَّرُونَ، یہِ چیٖز چھُ بہتر تُہٕنٛدِ خٲطرٕ شاید کہِ تُہۍ لٔبِو نصیٖحت، تُہۍ تھٲیِو یاد یہِ. اَمہِ پَتہٕ اللہ تعالیٰ وَنان فَإِن لَمْ تَجِدُوا فِیہَا أَحَدًا، اگر تُہۍ یِمَن گَرَن منٛز پٲیِو نہٕ کٕہٕنۍ، کیٛاہ یہِ چھُ مُمکِن کانٛہہ شخص چھِ یہِ چھُ اِجازت گژھان مگر اَتہِ چھِ وٕچھان اَتہِ چھُنہٕ اورٕ کانٛہہ آوازا کانٛہہ چیٖزا گژھان کیٚنٛہہ، اَتہِ چھِ اَمہِ مطلب گوٚو یہِ چھُنہٕ پاوان کٲنٛسہِ. اَتہِ کیٛاہ ووٚن اللہ تعالیٰ اَتھ صوٗرتَس منٛز؟ فَلا تَدْخُلُوها، تُہۍ نہٕ سا گٔژھِو نہٕ دٲخٕل یِمَن گَرَن منٛز کیٚنٛہہ، یعنی اگر زَن اَتہِ چھُنہٕ کٕہٕنۍ اس لیے تُہۍ مہٕ گٔژھِو دٲخٕل کیٚنٛہہ. حتٰی یُؤذَنَ لَکُم، یوٚتُے نہٕ تۄہہِ یور اِجازت دِنہٕ. گوٚو اِجازت وَرٲے چھُنہٕ أمِس اِجازت یعنی اور اَژنہٕ اَندَر اَژنَس کیٚنٛہہ. اَمہِ پَتہٕ اللہ تعالیٰ وَنان وَإِن قِیلَ لَکُم ارْجِعُوا فَارْجِعُوا، اگر بہٕ تۄہہِ وَننو یعنی اگر أنٛدرٕ وَنان چھُو کانٛہہ واپَس گٔژھِو، اللہ تعالیٰ وَنان پَس گٔژھِو واپَس. گوٚو تَوَے چھِ وٕچھان کہِ اللہ تعالیٰ ہَن چھِ اَسہِ بہتریٖن پٲٹھۍ رہنمٲیی کٔرمٕژ. یہِ چھُنہٕ یعنی یِتھ پٲٹھۍ أسۍ وٕچھان چھِ اَکثر لُکھ یعنی یہِ گوٚو دِہاتٮ۪ن ہُنٛد طریٖقہٕ، سُہ گوٚو ییٚتہِ بغٲر اِجازت ہے اَژُن. یہِ چھُ آسان کِچنَس تُہۍ ووتمُت، یہِ چھُ آسان اَندَر ژامُت کَمرَس منٛز، ہُمِس چھُنہٕ پَتھٕے آسان یہِ ژاو، تٔمِس چھُ دَہشت گژھان کہِ یہِ کُس چھُ ژامُت. اگر اِنسان وٕچھِ طٔریٖقہٕ کیٛاہ چھُ اِسلامَن دیُتمُت بہتریٖن طٔریٖقہٕ، یہِ اگر اِنسان اِستعمال کَرِ تُہۍ وٕچھِو کُنہِ جایہِ تہِ پیٚیہِ نہٕ أمِس مُسلمانَس خٔجِل گژھُن کیٚنٛہہ، یہِ گژھِ نہٕ رُسوا کیٚنٛہہ. تِکیٛازِ أمِس چھُ اَدب آمُت دِنہٕ، أمِس چھُ طٔریٖقہٕ آمُت دِنہٕ. اَتہِ وَننہٕ وَن کیٖل اللہ کُمُر جیو، اگر تۄہہِ وَننہٕ او تہٕ تُہۍ نیٖرِو واپَس، فَر جیو تُہۍ گٔژھِو واپَس، ہو اَز کال اَکُم، یہِ چھُ تُہٕنٛدِ خٲطرٕ پاکیزگی ہُنٛد کیٛاہ طٔریٖقہٕ، یعنی یہِ چھُ تُہٕنٛدِ خٲطرٕ پاکی ہُنٛد طٔریٖقہٕ. اور اگر أسۍ وٕچھو کہِ یعنی ییٚتہِ چھُ وٕچھان کہِ اَمہِ آیہِ تہِ اگر گَرَس اَندَر موج بیٚنہِ آسہِ اورٕ چھُنہٕ آلوا گژھان کیٚنٛہہ، یہِ شخصا وُہ تہٕ ژاو، اَتہِ اوس نہٕ بیٚیہِ کٕہٕنۍ، تۄہہِ کیٛاہ باسان اگر گَرُک خانٛدار یی اورٕ پَتہٕ وٕچھ أمِس غٲر نَفرَس اَتہِ کَتہِ اَتھ گَرَس اَندَر اور پَتہٕ آسہِ أمۍ سٕنٛز خانٛدارٮ۪ن کُنہِ زیُن، تۄہہِ کیٛاہ باسان؟ سُہ فَساد ہیٚکہِ وٕچھِتھ یُس فَساد نہٕ یعنی مُمکِنٕے اوس، یُتھ فَساد نہٕ اَتھ گَرَس منٛز زانٛہہ خیالٕے اوس آمُت کَرنہٕ. گوٚو اِسلامَن چھُ طٔریٖقہٕ دیُتمُت تَمہِ آیہِ کُنہِ اَنٛد تہِ گژھِ نہٕ کانٛہہ فَساد ہٮ۪کُن ؤتھِتھ، کُنہِ اَنٛد تہِ گژھِ نہٕ مُسلمان سُنٛد یہِ صحیح معاشرٕ بِگڑُن کیٚنٛہہ. اَتہِ آو وَننہٕ کہِ یہِ ہَسا چھُ تُہٕنٛدِ خٲطرٕ تُہۍ گٔژھِو واپَس، یہِ چھُ تُہٕنٛدِ خٲطرٕ کیٛاہ پاکیزگی ہُنٛد یعنی سبب. وٕچھ مَسلہٕ کہِ اگر واپَس گژھو کَچہِ لَٹہِ کَرو ٹھوٗک أسۍ، کَچہِ لَٹہِ کَرو أسۍ اِجازت ژھانٛڈو أسۍ اَتہِ اور تَمہِ پَتہٕ نیرو أسۍ واپَس. سُہ چھُ تَران حدیٖث سۭتۍ فِکرِ
أرش بشان بخارس اندر شساة زارت فانستاج نمبر حدیث عن أبي سعيد الخدري رضي الله عنه إش أبو سعيد الخدري رضي الله عنه رواية كران قال دبان كنت في مجلس من مجالس الأنصار دبان أبو سعيد الخدري رضي الله عنه باس أوس إكس مجلس منس يوس أنصار من جو مجلس ومس أخ مجلسا أوس إذ جاء أبو موسى يلي آ أبو موسى الأشعري رضي الله عنه گو ابو سعید الخدری رضی اللہ عنہ ونا کہ بس اس مجلس من انصار ہن جی اور ام پت سا آو اور ابو موسیٰ الاشعری رضی اللہ عنہ کانہ مذعور تبا گویا کہ ابو موسیٰ رضی اللہ عنہ یا سو اس کیا گھابریو مت ابو موسیٰ الاشعری رضی اللہ عنہ اس گھابریو مت فقال استاذنت علی عمر ثلاثا یہ دپان ابو موسیٰ رضی اللہ عنہ دپان میں سا ہچو اجازت عمر رضی اللہ عنہ اس کیا یعنی تاس نش اصل سچا میں تری لٹ اجازت فلم يؤذن لي مے آو نہ اجازت دن کی تا چھدس مس آم کہ عمر رضی اللہ عنہ اس پراران فلال تم سو اس نے یہ مسئلہ پتہ کی کہ اجازت چھ تری لٹ ہن ان پتہ اس پراران وال تان یعنی بس مجبور تو یات اور حدیث مس آم بار ان اس پتہ اس ابو موسی رضی اللہ عنہ چھ دپان ہے میسا ہچو عمر رضی اللہ عنہ اس نش اصل خطر ہت مے اجازت تری لٹ مگر مے آو نہ اجازت دن کی فراجا تو باس واپس فقال ما منع ان پچ اس عمر تو مد پچ چکم چیز رکو نہ یعنی تو گو مراد کہ تو کیا پرائر اپنا اجن تو تی یوت چ اجازت دین قل تو استاذن تو سلاسا ابو موسی رضی اللہ عنہ دپان میا سبن عمر تو دمس تی میں ہچو اجازت تری لٹے فمن یوزل لی نے آو نے اجازت دین کہ فرجا تو پاس دراس واپس وقال رسول اللہ صلی اللہ علیہ وسلم ان پچ ابو موسی رضی اللہ عنہ نے دپان رسول اللہ نے فرمایا اذا استاذن احدكم ثلاثه انسان تہمس کان اخ اجازت تھان تری لٹی فلم یوز اللہ تمسین اجازت دن کی فل یارج پاس تمس پچ واپس گچھ ام پتو چان چ پھکارا دپان امس کیا ون عمر تن ابو موسی رضی اللہ عنہ دپنس والله درس اللہ تعالی سن قسم لتقیمن علیہ ببینت دپنس چاس پی ضروری اپ پٹ قائم کرن کیا گوی یعنی اگر چھ ونان چھ رسول اللہ مجھ فرمونت چا سا پی گواہی دینا امین کم احدن سمیہ من النبی صلی اللہ علیہ وسلم ان پچھ توائی ابو موسیٰ رضی اللہ عنہ گسان ات مجلس کن اسی انصار مجھ آسان چھ دپان چھو کیا تحمس چھا کان شخصا یعنی بودھوت آشے رسول اللہ صلی اللہ علیہ وسلم فقال ابی بن کعب دپان ابی بن کعب رضی اللہ عنہ وطس یعنی ام مجلس مز دنس واللہ اللہ تعالیٰ سن قسم لا يقوم معك الا اصغر القوم گشنی چسے کھڑا گشنی چسے سوائے اس قوم اس ساری کو لپٹا اس یعنی تم مطلب ابی بن کعب رضی اللہ عنہ کی تصور دیوان اس ابو موسی رضی اللہ عنہ کے اے اس لٹس بچس نہیں پتہ یعنی یہ کا فقوم تو اصغر القوم دپان ابو سعید الخدری رضی اللہ عنہ باس اس قوم اس لپٹ چھو فقوم تو ما ہو بگوس کھڑا ان سے یعنی بگوس ان سے ابو موسی رضی اللہ عنہ سے فاخبرت عمر مدس عمر رضی اللہ عنہ خبر ان النبي صلى الله عليه وسلم قال ذلك بيش رسول الله مش ایک فرمان یعنی چھ مز گواہی دیما اس مشان کہ عمر رضی اللہ عنہ سنڈ مس گواہ حالانکہ صحابی ش اکو چھک ون دے ایک بار مگر بہر اپ چ وجہ دیوان بخاری اس مچ آمد 753 نمبر حدیث اتمش آمد فقال عمر ما عمر رضی اللہ عنہ خفیا علی هذا من امر النبي صلى الله عليه وسلم رسول اللہ صلی اللہ علیہ وسلم حکمہ منصر چھے معاملہ منصر چھے یہ معاملہ میں پیٹ چوری رو دوں کیا ہے الہانی اصف کو بالاسواب بچھنس گئے تھو من کہ یہ زنب باز رسمز اس کرا سودا یعنی بچھنس تنسا دراصل بازار رسمز گمت بوس باز رسمز کے سودا ودا کرا ایم سب بچھن میں بوزمت رسول اللہ صلی اللہ علیہ وسلم نشکین ایم پر چھو بچھانس مسلم اس اندر چھو 567 نمبر حدیث انسان ابی بن کعب رضی اللہ عنہ وچھان چھ حالت کہ ایم کس حالت کر ابو موسی رضی اللہ عنہ عمر رضی اللہ عنہ تو ایم دو عمر رضی اللہ عنہ دبنس فلا تکونن عذابن علی اصحاب رسول اللہ صلی اللہ علیہ وسلم دنس اے عمر رضی اللہ عنہ تم پن عذاب رسول من صحابن پٹ کی یعنی چکر تم اس مشقت تو پوتن مشقت اس ابو موسی رضی اللہ عنہ یوان نس کی تپی ضروری انا دلیل گواہ پی ان تو اس لیے عذاب کر چھ انی صحابن کی قال تقام عمر تو من سبحان الله اذن کیا اللہ تعالی چھپا انما سمعت شيئا ما سبوز کا چیزا فاحببت ان اتثبت ما کرن پسند کہ بکر اپ پٹ کیا
یعنی بہ کر مضبوطی اتھ پہ یعنی تمہ مطلب گو اس کتھا ای ون تاکہ بیاہ کی گواہی ان سے گژھ زیادہ مضبوطی کا مے اسمن یہ ام موجب ونم اگر چہ ترا فکر ای کتھ ام سے ترا کا فکر ای کہ ایم سات زن کان شخص ایم سات ترے لے اجازت ہے مثلا اخ چھکور یا اخ بیل دبل کس کالس پرارے اور ان جواب اتی ایم پتہ بے کور ایم اجازت طلب بے آو نائت اور کان جواب اتی ایم پتہ کور ان تری بھی لائک بے اجازت طلب بے آن جواب کی ایم انسان کیا پاجے ایم اس پاجے واپس نہیں ہے یہ گیس نے پتہ سانو نہ بوس مجبوری میں نہ بوس اس کیا تھا نہ بایا اس گوری پٹھ یہ اللہ تعالی سن حکم یہ وچھان اس کی اللہ تعالی سن رسول صلی اللہ علیہ وسلم حکم اخ من حقس من پنی عقل سوچت کی بلکہ تشی واپس نہیں ہے تکیاز جہا ایچ آتھ گوش من اللہ تعالیٰ ہوا عرض کا لکم اشتہان قدر کیا پاکیز کی ہوا جا واللہ بما تعملون علیم اللہ تعالیٰ چی کسا تو کران چھو تا چھ سٹھا سو زانا یعنی تمہیں شپائے این پر اللہ تعالیٰ بنانو لائسا علیکم جناح تاہی پر چھن کام پروائے ان تدخلو بیوتن کہ تو یہ چھو تمن گھرن اندر غیر مسکونتن فیہا متاع لکم یہ من مزن روز نہ آئیس ایمان کی مثلا کن جائے آئیس کان جائے یا جائے کان روز نہیں آئیس کی آج جائے اجازت ورائی اتکس گیس اجازت آج جائے اجازت ورائی مگر تیل تش آسان آج جائے یہ آخمز انسی خطر کی فائدو اتنا اللہ تعالیٰ فیہا مطا اللہ آج جائے اجازت خطر کی فائدو کان چیز ام پتہ واللہ یعلم ما تبدون وما تکتمون اللہ تعالیٰ شو زانن کیا شو تو نم کرن یعنی کیا چھو تھی ظاہر کران کیا چھو تھی ژوری تھا یعنی تا سوری تہن اندرون تو کیا بیرون سوری پتہ ایم پتہ وچھان چھ اس سگو یہ کہ یم زن لکڑ بچ ہم لکڑ بچن تو چھو یعنی مالس ماج یس امس مالس ماج ہن گھر آسی ایکتم روزان آسن یا کمر کان خاص آسی تمن خطر امس بچس تو چھ اسلامن ادب دتمو تو چھو قران سے خطاب کران بچس کہ امس بچس تو ترے وقت تم ترین وقتن منس امس پنس مرس ماج نس گھنس تو اجازت طلب کر کیا جی نابالغ بچس آسان چھ یہ اکثر پنس مرس ماج نش یوان گسان روزا مگر امس نابالغ بچس تو شیت ذہنس منس تھاو کہ می گھنس ترے وقت تم یمن ترین وقتن منس ب پنس امس مرس پن ماج امس نش کیا اجازت طلب کرن چھ بس چن سورہ نور سے اندر اللہ تعالی منا 54 پٹ 59 نمبر ایت استوی یا ایھا الذین آمنو اے مومنو لیستاذنکم الذین ملکت ایمانکم والذین لم یبلغوا الحلم منکم ثلاث مرات گسن اجازت ثانڈ تہ من تہن کم یم تہ من غلام باندی ہم گسن اجازت ثانڈ چونکہ آج شو غلامی باندی کی مگر بارہ حکم چھو والذین لم یبلغوا الحلم منکم ثلاث مرات بے یم تہ من یم بچ آسن یم نہ من بالغ آسن گمت کی ام گسن ترین لٹی اجازت منگن ترے لاکھ مراد ترین یعنی وقتن من گسن اجازت منگن کس کس وقت اللہ تعالیٰ کر نشان تھی پانے من قبل صلات الفجر فجر نماز برونٹ برونٹ تیو مطلب ہو فجر نماز برونٹ برونٹ اگر یہ مہرس ناکنی بچتی بسان چی نابار ایک بچ گسن امس نش اجازت طلب کرن تکیہ اس کیا پتا ہی مول موج کس حالت اس مز آس ممکن چکا تیس حالت آس اماسم نے گچان کی اوند بچ گیس آف پڑھ وکم گسن گو اگر وچان چھ ان فجر نماز برونٹ وہین تزاون سیابکم من الظہیرہ بے یم سات تو دوالی زور کے وقت پنی پلو پتھر تھاوان چھو یعنی تہ گو مراد کہ یم سات زن غذا کھیت یم آرام وچان چھ اکثر یم قائل اللہ کران یعنی کینس کالس آرام ہنا کران تا یم سات تہ آون نہ کہ یم سات پی اجازت منگن یعنی بچن آون نہ تہ پی اجازت منگن کیمس یعنی یمس مالس ماج و من بعد صلاۃ العشاء بے عشاء نماز پتھ یعنی ہم طرف ساری تم وقت یم زن چھ یعنی امس مالس ماج ہند خطر امس بچس زیادہ کیا یعنی پردہ کے اوقات اللہ تعالیٰ ونان ثلاث اورات لکم ہسا تہند خطر یعنی ترے زن پردہ وقت چھ گو اورہ ونانی تک چیزس اس زن چھپاونس قابل آس یعنی اس زن چھپاون آس تو اگر سہ ننگ گچھ سہ چیز ظاہر گچھ سہ آس ناپسند شخصس گو یتن آو ونہ چھ ترے وقت ایم پتہ آو لیس علیکم ولا علیہم جناح بعدہن امو تریو وقتو پتہ چھ نہ تہ پرواہ نہ امن بچن پرواہ یعنی تمہ مطلب امو تریو وقتو پتہ ہکن پنس مالس ماج نش گرست گھ اجازت ورس مگر اتھ مز تہ خیال تھو تا
تمیو مطلب گوٚو یُس یہِ مول موج تہِ چھِ أمِس تہِ چھِ یہِ ذِمہٕ دٲری کہِ یہِ گژھِ نہٕ کُنہِ تِتھِس حالتَس منٛز بِہُن باقٕے اوقاتَن منٛز تِتھ پٲٹھۍ ییٚمہِ سۭتۍ زَن مُشکِل گژھِ. اگر وۄنۍ ضروٗری آسہِ تیُتھ کانٛہہ معاملہٕ تیٚلہِ چھِ ضروٗری وٕنکیٚن کِس وقتَس منٛز چھِ آسٲیِش وٕنکیٚن کِس وقتَس منٛز دروازَس کُنڈہن بولٹہن تو تاکہِ یہِ پردٕ روزِ تہٕ یہِ روزِ أمِس یُتھُے ہُہ یی ہیٚکہِ اِجازتہٕ وَرٲے مَسا ہیٚکہِ نہٕ اَندَر أژِتھ کِہیٖنۍ. گوٚو یعنی یہِ صوٗرت چھِ مُمکِن مگر توپَتہٕ تہِ چھُ خیال تھاوُن کیٛازِ مُمکِن چھُ بولٹ گوٚو مٔشِد کَرُن. بولٹ اوس نہٕ دروازَس کِہیٖنۍ, بنٛد اوس نہٕ یہِ کِہیٖنۍ. گوٚو تَوَے چھِ وٕچھان کہِ اللہ تعالیٰ وَنان تَمہِ پَتہٕ نَسا چھُنہٕ تۄہہِ پٮ۪ٹھ تِمَن پٮ۪ٹھ پَرواے کینٛہہ. طواف ہوٗنا علیکُم بعضُکُم علا بعض, تُہۍ چھُو اَکھ أکِس پٮ۪ٹھ طواف کَرَن وٲلۍ. مُراد گوٚو تِم بَچہِ چھِ آسان یِوان تہٕ گژھان أمِس مٲلِس ماجہِ نِش, یِم چھِ آسان یِتھَے پٲٹھۍ یِم غُلام بانی یِوان یِوان تہٕ گژھان پَنٕنٮ۪ن آقاہَن نِش. اللہ تعالیٰ وَنان کَذٰلِکَ یُبَیِّنُ اللّٰهُ لَکُمُ الْآیَات, یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ نَنراوان تُہٕنٛدِ خٲطرٕ آیات, واضح کَران آیات. وَاللّٰهُ عَلِیمٌ حَکِیم, اللہ تعالیٰ سٮ۪ٹھاہ زانَن وول تہٕ سٮ۪ٹھاہ حِکمت کَرَن وول. اَمہِ پَتہٕ اللہ تعالیٰ وَنان وَإِذَا بَلَغَ الْأَطْفَالُ مِنْكُمُ الْحُلُمَ, ییٚلہِ وۄنۍ بَچہِ شُرۍ گژھن بالغ. اَمیُک مطلب ما گوٚو اگر کانٛہہ شخص بالغ آسہِ أمِس تہِ اگر مٲلِس ماجہِ نِس کَمرَس منٛز آسُن چھُ أمِس چھا اِجازت طلب کَرُن؟ أمِس تہِ چھُ اِجازت طلب کَرُن, مگر بَچَس چھِ اِجازتہٕ وَرٲے تہِ اِجازت تَمہِ ساتہٕ ییٚمہِ ساتہٕ زَن یِمو ترٛیو وقتو وَرٲے آسہِ, بٔڑِس نہٕ کِہیٖنۍ. کیٛازِ بٔڑِس چھِ بہرحال تہِ اِجازت مَنٛگُن, اَدب چھِ تی. گوٚو تَمیُک مطلب گوٚو اگر بوٚڑ فرزَن چھِ, بٔڑ کوٗر چھِ, أمِس چھِ مٲلِس ماجہِ ہُنٛد کَمرٕ, أمِس چھِ اَتھ منٛز گژھُن کُنہِ وقتہٕ, أمِس پَزِ اَدبُک خیال تھٲیِتھ, اَتٮ۪ن پھُٹھِن کَرٕنۍ, پَتہٕ وَنہِ مےٚ چھا اِجازت. اور ییٚمہِ ساتہٕ یہِ طٔریٖقہٕ آسہِ تَتھ کیٛاہ باسان سانہِ گَرَن منٛز ماحول کِتھ پٲٹھۍ, یعنی بہتریٖن اَکھ سما بہتریٖن اَکھ ماحول گژھِ قٲیِم یَتھ منٛز بَش واقعی یِم چھِ کَتہِ تانۍ اللہ تعالیٰ سٕنٛدِس حُکمَس پٮ۪ٹھ پَکان وٲلۍ اِنسان. ییٚتہِ تَرِ فِکرِ واقعی یہِ چھُ مُسلمانَن ہُنٛد شاہ, یہِ چھُ مُسلمانَن ہُنٛد طٔریٖقہٕ تہٕ علامت. گوٚو ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ وَنان ییٚمہِ ساتہٕ بہٕ بالغ گژھان پھل یَستا دِنو کَمستا دَنَن لدیٖن دِن قبل ہِم, بَس یِم تہِ ہیٚن اِجازت یِتھ پٲٹھۍ یِمَن برٛونٛٹھِم, یعنی یِم باقٕے بالغ چھِ بٔڑۍ چھِ اِجازت ہٮ۪وان چھِ. کَذٰلِکَ یُبَیِّنُ اللّٰهُ لَکُمْ آیٰاتِهِ, اللہ تعالیٰ وَنان یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ نَنراوان تُہٕنٛدِ خٲطرٕ پَنٕنۍ آیات. وَاللّٰهُ عَلِیمٌ حَکِیم, اللہ تعالیٰ سٮ۪ٹھاہ زانَن وول, سٮ۪ٹھاہ حِکمت کَرَن وول, یعنی تَسٕنٛز چھُنہٕ کانٛہہ یُس حُکُم آسان چھُ اللہ تعالیٰ سُنٛد یہِ چھُنہٕ حِکمت نِش خٲلی آسان کینٛہہ. اور سُہ چھُ علی, تَس چھُ سٮ۪ٹھاہ پَتہ, سُہ چھُ زانان سورُے کینٛہہ, سُہ چھُ زانان سارے چیٖزَن ہُنٛد, سارے چیٖزَن تہِ چھُ زانان, سارنٕے چیٖزَن ہٕنٛدٮ۪ن پَتہٕ سٲرسٕے علمَس تہِ چھُ زانان احاطہٕ کٔرِتھ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ حدیٖثَن منٛز کینٛہہ بیٚیہِ آمُت ییٚمہِ سۭتۍ تَرِ فِکرِ اِستِزانَس مُتعلِق, اِجازت طلب کَرنَس مُتعلِق کینٛہہ. ابوٗ داوٗدَس منٛز چھِ 5,077 نمبر حدیٖث, اَن رَجُلٍ مِن بَنی عامِر, یہِ چھُ اَکھ شخص بنو عامِر قبیٖلُک, اَنَّهُ اِسْتَأْذَنَ, دَپان أمۍ ہیوٚت اِجازت عَلَى النَّبِی صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّم, أمۍ ہیوٚت اِجازت کَس نِش اَژنہٕ خٲطرٕ, رسول اللہ منٛز اور اِجازت اَژنہٕ خٲطرٕ. وَہُوَ فِی بَیْتٍ, رسولَس منٛز أکِس گَرَس منٛز. فَقَالَ, دَپان أمۍ شخصَن ووٚن عَلِیُّ بہٕ اَژا, أمۍ شخصَن ووٚن بہٕ اَژا. فَقَالَ النَّبِی صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّم, دَپان رسول اللہ منٛز فرمو لِخادِمِہِ پنٛنِس خٲدِمَس, اُخرُج اِلٰى ہٰذَا, نیر ژٕ أمِس شخصَس کُن, فَعَلِّمْہُ الْاِسْتِئْذَان, أمِس ہیٚچھناو اِجازت کِتھ پٲٹھۍ چھُ طلب آسان کَرُن. فَقُلْ لَهُ, أمِس شخصَس وَن, قُلْ اَسَلامُ عَلَیْکُمْ, ژٕ وَن اَسَلامُ عَلَیْکُمْ, پَتہٕ وَن اَدْخُلُ, کیٛاہ بہٕ اَژا. اَتہِ کیٛاہ توٚتُے سلام چھِ کَرٕنۍ, سلام چھِ بہتریٖن دُعا تہِ, سلام سۭتۍ گژھِ کانٛہہ آواز ہیٚچھنہٕ تاکہِ اورٕ کِس نَفرَس تَرِ فِکرِ, باجے چھِ آوازِ سۭتۍ نَفرَس تَران فِکرِ یہِ کُس ہیوٗ شخص چھِ, أمۍ سۭتۍ چھِ زیادٕ یہِ وحشت ژَلان, أمۍ سۭتۍ چھِ زیادَے رضامٔنٛدی ہُنٛد یعنی یہِ کیٛاہ اَتٮ۪ن یہِ چانٕس یہِ موقعہٕ میلان. دَپان أمِس ووٚنُکھ ژٕ وَن اَسَلامُ علیکُم, اَدخُلُ, کیٛاہ بہٕ اَژا. دَپان فَسَمِعَ الرَّجُل, دَپان نَفرَن بوٗز, یعنی رسول اللہ کیٛاہ چھُ وَنان أمِس خٲدمَس ہیٚچھناوُن. فَقَالَ, أمۍ شخصَن ووٚن پَتہٕ اَسَلامُ علیکُم اَدخُلُ, سلام ٲسِن تۄہہِ پٮ۪ٹھ, سلام کَرُن, پَتہٕ ووٚنُن کیٛاہ بہٕ اَژٕ حظ. فَأَذِنَ لَهُ النَّبِیُّ صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّم فَدَخَلَ, بَس رسولَس منٛز دیُت أمِس اِجازت تہٕ یہِ ژاو. اے تُر فِکرِ أمۍ حدیٖث سۭتۍ کَتھ کہِ سلام چھِ کَرٕنۍ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ بُخارِس اَندَر چھُ 6,015 نمبر حدیٖث, ییٚمہِ سۭتۍ یہِ تَران پھیٖری ٹھوٚکھ ہٮ۪کو دروازَس کٔرِتھ, یا کُنہِ قٕسمٕچ بٮ۪ل مُنٲسِب بٮ۪ل آسہِ تہٕ تَتھ منٛز یعنی ہٮ۪کو أسۍ کیٛاہ کٔرِتھ, یعنی بٮ۪ل دَبٲیِتھ ہُمِس تَرِ فِکرِ, یہِ چھا صحیح, یہِ چھُ صحیح. مگر اوٚپَتھ تہِ چھِ ییٖژھن کہِ ٹھوٚکھ چھُنہٕ تَمہِ آیہِ کَرُن یِتھ پٲٹھۍ بامبر پے أنٛدرِ نَفرَس تَمہِ آیہِ کہِ یہِ کُس آو, یعنی سُہ کھۄژِ. کیٛازِ غٲلِب چھِ یِوان وٕچھنہٕ ییٚلہِ کانٛہہ پَنُن آسان چھُ یہِ چھُنہٕ ٹھوٚکھ کَران ہُپٲٹھۍ کینٛہہ, ییٚلہِ کانٛہہ تیُتھ وۄپَر آسان چھِ یُس زَن آسان چھُ کھوژناوَن وول کینٛہہ کانٛہہ چیٖز, یہِ چھُ ٹھوٚکھ کَران کۄپٲٹھۍ. گوٚو تَوَے چھِ اَکھ اِنسان کۭژاہ مجبوٗری آسہِ ٹھوٚکھ کَرِ طٔریٖقَس منٛز,
کیازی مسلمانس چنی شان کی سکھت نایق مس مسلمانس کیازی مسلمانس بہرا چ ایک احترام مسلمانس کار اس کو شام مگر اجازت چھ کی ٹھوکے کی دروازس کری بخاری سندر چھ 6705 نمبر حدیث ان جابر اش جابر رضی اللہ عنہ روایت کران قال دپا اتیت النبی صلی اللہ علیہ وسلم بس اس رسول اللہ صلی اللہ علیہ وسلم نش فی دائن کان علی ابی کت بارس مس یوزن مینس مالس کار جو کیا اس پتہ جابر رضی اللہ عنہ اس مول عبداللہ رضی اللہ عنہ بہت سندر گیا شہید مگر تم سوس کار سب کا کارز کس بارس مس کسان کات کرن یہ جابر رضی اللہ عنہ یعنی ان سن لڑکہ کا سے رسول اللہ صلی اللہ علیہ وسلم دبان باسا گوس رسول اللہ نش تات کارز کس بارس مس یوس کیا مینس مالس پہ ہوس تھا دکا طلبا پاس مدی پھوک دروازس فقال دپار اس نو فرمو من دا یکوس چھو اس ممکن یعنی کان شخص کرے بیل یا کان شخص کرے ٹھوک اندر ونے کوس چھو دپان این کیا کور فقول تو انا دپان میمون بچوس اس چھ پتہ اگر کان ونی اور چکوس چھو یور ونوس بچوس اچھا کان جواب اس چھ کان جواب یا تبے کیا کور رسول محمد ابس دپنس فقال انا انا دپنس ب ب یعنی چھو تمی ائی ونوس دپنس یعنی چھو بنا اس کا دپان جابر رضی اللہ عنہ کانہو کرہہا گویا کہ رسول کو ناپسند دیوان می انا یعنی بچوس کیا اس طرح وجہ اگر کان شخص اور پرسان چھ چکو چھ تمس مطلب گو اس نے بچا ہر ایک اجازت دن کی اس نے بچا کہ چکو چھ گڑشی واشت کا سان دور کر اس پہ لاتا نہ نے چکر واشت سے دور کر چھ ون نو بعد تی بکوس چھس یم سے تی پیچھنی تھگی تی کیا اٹھن چوان بچوس اس چھن کان جواب ات کی گو تا بنا دین جابر رضی اللہ عنہ کہ رسول اللہ صلی اللہ علیہ وسلم کو یہ ناپسند این پات وچان چھس وچ بیاخ تیری کہ یہ تی گژھ نہ آسن کہ کان شخص آ چھو یہ بیور دروازہ نش ٹھوک کر ائی باش اس ائی چھن کو پات لوگ اس چور دی نظر دار کی اچھا کر پات تو دروازہ کی شیش مچ کی اچھا کر یہ چھ ہمسن احمد پان تیری کیا جو اجازت من اجازت کیوں ختم چھ چھن تیرے تو کور پات گڑ نہ تیرے تو چھ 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 نظر ان دروازہ کی کھپ کی مش کوتا چھ رسول اللہ صلی اللہ علیہ وسلم تھومت ہشنومت کیا اسنا دین اللہ تعالی سے مکمل دین وشتو بخاری سندر سے 6708 نمبر حدیث ان سہل ابن سعد چ سہل ابن سعد رضی اللہ عنہ روایت کرا کو تپا ایک تلا رجل من جوہر فی حجر النبی صلی اللہ علیہ وسلم اخ نفر لوگ یہ تلا کو چور چور نظر دین یعنی یہ لوگ نظر دین یہ نفر رسول اللہ صلی اللہ علیہ وسلم حجرات اس کمرہ اس تمن من لوگ یہ اکی کا جوہر چھ ونا زاد کی لوگ یہ نظر دین وما النبي صلى الله عليه وسلم مدرا دپا رسول صلى الله عليه وسلم کنگو کہ یہ مدراش ونا تا کنگس یت مے زئی چورے داندا اسن یم سے کلاس انسان کشان باجے چھو دپا رسول صلى الله عليه وسلم اچھو یہ چیز یحق به راسا ام سے اس یعنی دیوان زیر زیر رسول صلى الله عليه وسلم پانی ساری وارس فقال دپا رسول صلى الله عليه وسلم فرمو اس پاک لو اعلم انك تنظر اگر میں پتہ آشے چھو بوچھ یعنی چھو کی پر دیوان نظر لتا انت به في عينك بدمای ترس این کانگو سے اچ این چدی مای بو اچ ترس درس این نما جو ال استیزان من عین البصر اجازت ہے کہ توے آمد بناون تاکہ کان تراین نظر اندر کی یہ گشن اندر وقف کی یہ چ اینے مجھ اجازت ہوئے تو دروازہ لو کرکر مش مت پتہ ہو اجازت مطلب این پاکشان چ اپ متعلق کیا شامل ابو داؤد اس میں 5078 نمبر حدیث عن ابي هريره شو ابو هريره رضي الله عنه روایت کرا انه سمع رسول الله صلى الله عليه وسلم يقول كان بود رسول الله صلى الله عليه وسلم فرما من يطلع في دار قوم يم زن نظر دز کوش قوم کس گارس مس بغیر اذنهم اون اجازت ور ابا اون اجازت اس عادت نظر ای پر سوال اون اجازت ور ای جسم نظر ففقا عينه پت فاٹو امس ایمو اچ یعنی امو پاٹوا امس اچ فقد حضرت عینو امسوز یو سی کیا اچ چی گئی بوت تی گو مطلب اخ تیر نہیں امس کی نہ چ اچ پاٹنس تران مگر امس شو کان کی ساس نہ تیر گیا تی کیا امس غلطی کر مس پان امس ترمس نظر اخ گارا سند ایتھے پر مسلم اندر تے حدیث 5767 نمبر حدیث ان ابی ہریرہ شو ابو ہریرہ رضی اللہ عنہ روایت کران ان رسول اللہ صلی اللہ علیہ وسلم قال بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو لو ان رجلا اطلع علیک بغیر اذن اگر کہا نفر دیتے نظر کیا بغیر اجازت فخذفتہ بحصات پچلو چھ مسکین پھول
فَفَقَتْ عَيْنَهُ ژےٚ پھاٹوٕ تٔمِس کَنہِ پھٔلۍ سۭتۍ أچھ ما کان عَلَیْکَ مِن جُنَاح ژےٚ چھی نہٕ کٕہٕنۍ گۄناہ گوٚو یہِ چھِ تَران فِکرِ یوٗت چھِ کیٛاہ اَہمیت عیٖز چھِ اِمپاٹَنٕس اَتھ کہِ یہِ ہیٚکہِ نہٕ بیٚکہِ سٕنٛدِس اَتھ گَرَس منٛز یہِ جٲنٛکِتھ یہِ نظر دِتھ یِتھ پٲٹھۍ کیٚنٛہہ کیٛازِ واریاہ کیٚنٛہہ ہیٚکہِ ٲسِتھ اَتھ گَرَس اَنٛدَر أمِس اوس اِجازت طلب کَرُن وٕچھِو تُہۍ اَتٮ۪ن ووٚنُکھ کہِ اگر أسۍ تہِ پھاٹوکھ أمِس تہِ چھِنہٕ کٕہٕنۍ گۄناہ گوٚو یہِ چھِ دَراصل رسول اللہ مو یعنی یوٗتاہ دِژمٕژ اہمیت أمۍ کَتھِ ہِنٛز کہِ کوتاہ چھُ ضروٗری کہِ گژھِ نہٕ اِنسان دیُن یوٗن ہی نظر أمِس کیٚنٛہہ یوٚتُے نہٕ اِجازت أمۍ سُنٛد آسہِ تِکیازِ أمِس چھِ صحیح پٲٹھۍ اِجازت طلب کَرُن أمۍ پَتہٕ اِنشاء اللہ تعالیٰ وٕچھو أسۍ بیٚیہِ برونٛہہ کُن اَتھ اِستعزانَس مُتعلِق کہِ کیٛاہ چھُ رسول اللہ صلی اللہ علیہ وسلم اَسہِ رہنمٲیی کٔرمٕژ دروازَس نِش کِتھ پٲٹھۍ بیٚہمو یا اگر دُکان چھُ تَمیُک معاملہٕ کیٛاہ چھُ اگر دعوتَس پٮ۪ٹھ کانٛہہ گوٚو تَمیُک معاملہٕ کیٛاہ چھُ اِجازتُک اِنشاء اللہ تعالیٰ وٕچھو برونٛہہ کُن اللہ تعالیٰ دِنۍ تۄہہِ تہٕ مےٚ تہِ حقُک توفیٖق.